وٹسایپس پٮ۪ٹھ بَنوو گرُپ اکھ فیملی ہُنٛدُے گرُپ، پَتہٕ ہٮ۪کان ؤنِتھ کہِ آز ہسا کرو أسۍ یَتھ ہفتس منٛز قرآنٕچ یہِ سوٗرٕ ہسا کرو أسۍ یاد، ییٚمہِ سوٗرٕچ تِلاوت ہسا سوزِ ہر کانٛہہ گرُپس منٛز، فیملی ہُنٛد گرُپ حظ یُس آسہِ، یِتھ پٲٹھۍ أسۍ باقٕے گرُپ چھِ بَناوان فیملی منٛز، یِم بٲژ اگر آسان چلاوان واریاہ تِم کیاہ ہٮ۪کن بنٲوِتھ اکھ گرُپ بنٲوِتھ. بٔلکہِ مےٚ چھِ وٕچھمٕژ تہِ ییٚتہِ کینٛہہ چاہے لٔڑکہٕ ٲسۍ تن یا کورِ ٲسۍ تن، تِم چھِ چلاوان کینٛہہ گرُپٕس پنٕنٮ۪ن رِشتہٕ دارن ہُنٛد، ماسہٕ پۄپھٕ باقٕے مامنہِ وامنہِ، پتہٕ دِوان تِمن کیاہ درس دِوان، کٔرٕکھ نہ رِکاڈِنٛگ، پتہٕ سوزان تِمن رِکاڈِنٛگ، آز سا کرو أسۍ یِتھ پٲٹھۍ، آز سا کرو أسۍ یِتھ پٲٹھۍ، یہِ چھُنہ اصل چیٖز، وتھ چھِ ونان کہِ تِمن چھِ اصل عقل اتھ منٛز آمٕژ. یِتھے پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ یعنی ہر ہفتہٕ سوال کرُن، آز یُتھُے أسۍ گرُپ بنوو پتہٕ سُہ سوال کران، ییٚمہِ ہفتہٕ ہسا دِنۍ سٲری یتھ سوالس جواب، یا کانٛہہ یُس فیملی اِشوٗز آسان چھِ، اگر ہسا یُتھ کانٛہہ اِشوٗ اوس تُہنٛدِ فیملی منٛز، تتھ کیاہ ہیٚکہِ ٲسِتھ، پوٚتُس حل کیاہ چھُ، تتھ چھِنا بچن ہِنٛدِس تربیتس مُتعلِق اگر پیرنٹٕس پنُن گرُپ بناوان، اسہِ ما چھِ زٕہٕنۍ یِم آیڈیا یِوان، أسۍ چھِ ونان أسۍ کِتھ کٔنۍ تُلو فٲیدٕ. گوٚو یِم رٕتۍ رٕتۍ چیٖز تہِ ہٮ۪کو أسۍ، رٕتۍ رٕتۍ چیٖز ہٮ۪کو أسۍ کٔرِتھ. گوٚو یہِ چھُ بیاکھ چیٖز. اچھا بیاکھ چیٖز سُہ گوٚو اگر وۄنۍ کٲنٛسہِ آسہِ خانٛدر آسہِ رِشتہٕ دارو منٛز کٲنٛسہِ، یا کٲنٛسہِ ٲس دعوت کٔرمٕژ، کانٛہہ فنٛگشن اوس اصل ہن، یہِ گوٚو اور اتہِ کھیوٚوُکھ، یِم ہٮ۪کن پتہٕ أمِس شامس میسیج سوٗزِتھ، کوٚر اسہِ بڑٕ شُکریہ باقٕے ہن، اصل اصل میسیج سجٲوِتھ وجٲوِتھ سوٗزنس میسیج، ژےٚ ہسا اوسُس بڑٕ اسہِ خیر مقدم کوٚرمُت، یِژھے دعوتہٕ گژھن برونٛٹھ کُن تہِ کرنہِ ہا، تہٕ چھُنا یہِ گژھِ نہ خۄش امہِ سۭتۍ. وۄنۍ کوٚر اسہِ بیٚیہِ سوشل میٖڈیا اصل پٲٹھۍ استعمال، یا سٹیٹس تہِ تھاوو پوٚتُس اَز ٲسۍ فلٲنۍ جایہِ ٲسۍ دعوتس گٔمٕتۍ، یِتھ پٲٹھۍ یُتھ باقین تہِ حصہٕ لگہِ تِم تہِ کرن دعوت ونُن، اہن سا یہِ ہسا چھُ اصل چیٖز، چھُنا پتہٕ یُتھُے وٕچھان چھِ باقین خٲر کران. گوٚو یہِ ہٮ۪کو أسۍ کٔرِتھ. یِتھے پٲٹھۍ گوٚو بیاکھ چیٖز یُس اتھ منٛز چھُ، سُہ گوٚو پنٕنٮ۪ن رِشتہٕ دارن سۭتۍ ہٮ۪کو أسۍ جُڑِتھ. آز چھُنا آز چھَنہٕ فرصت کٲنٛسہِ ما چھِ، اسلیے ییٚلہِ رِشتہٕ دارن سۭتی اکھ یعنی یہِ وٹٕس ایپُک اکھ گرُپ بناوِ، یِم چھِ آسان قریٖب، یا دوٗر تہِ اگر کانٛہہ بسان آسہِ تٔمِس سۭتۍ تہِ چھِ کیاہ کران یِم أتھۍ پٮ۪ٹھ، زن تہِ چھِ یِم آسان تِتھ پٲٹھۍ چھِ یِم اکھ أکِس سۭتۍ کیاہ یعنی کتھ باتھ کران، بیٚیہِ اکھ أکِس سۭتۍ شِیر کران پنٕنۍ چیٖز، یِمن چھُ باسان کہِ پانہٕ ؤنۍ ہسا چھُ سُہ مضبوٗط رِشتہٕ وٕنہِ تہِ موٗجوٗد. سمجھ چھِ یِوان؟ دوٚپُس یِم چیٖز ہٮ۪کو أسۍ کٔرِتھ اتھ مُتعلِق. یہِ چھُ أمۍ لیوٗکھمُت ییٚتٮ۪ن یتھ آرٹِکلس منٛز، تَوے وَنو تۄہہِ یِتھی چیٖز، یِمو سۭتۍ ہٮ۪کو أسۍ کیاہ سوشل میٖڈیا یُس آسہِ یا مُختلِف یِم أسۍ استعمال کران چھِ، یِم ہٮ۪کو أسۍ نفع بخش بنٲوِتھ. چھا ٹھیٖک؟